دفن کربلا۔ سُہ اوس تَتہِ پٮ۪ٹھٕے مرثی سوزان۔ خۄدا گژھِ سَلامت۔ شاید ما آسن تٔتھی لیٚچھمٕژ۔ نظر کتھ چھَن ترٛٲومٕژ؟ اتھ کربلہٕ محسن۔ وٕچھتو وٕچھتو یُس یتھ دُنیاہس منٛز آو، زلو سُہ ترٛایہِ۔ سُہ ترٛایہِ، سُہ ترٛایہِ، ؤنِو تُہۍ۔ یُس یتھ دُنیاہس منٛز کھوٚت، أمِس چھِ سُہ اتھ سیٚنہِ منٛز زول ترٛاوان۔ سُہ ترٛاوِ سیٚمبہِ منٛز زول۔ اَسہِ چھا مرگُک ملال گژھان؟ یہِ چھُ دُنیا فنا گژھن وول۔ صرف روزِ تٔمۍ سٕنٛز ذات، بیٚیہِ 14 ماہ۔ چلو جان میون لوٚگمُت۔ یِتھَے پٲٹھۍ بہٕ لگووُس۔ بَلاے لگوو زوٗن۔ صبر جان میون لوٚگ فدا۔ رٲضی روٗزنو حضرت زہرا۔ آمین۔ پانہٕ وٕچھ تہٕ کۭتیاہ موٗدۍ۔ قبرن روٗدۍ۔ بیٚیہِ کیٛاہ وَنان؟ تُہۍ وٕچھِو۔ آے گۄناہ گار چھُکھ پانو۔ غٲفِل بازو وُچھتہٕ تُہۍ بوٗزِو۔ ژٕ تہِ ہٮ۪تہٕ یار شُرۍ کنیا دِتھ شان مےٚ ژٕ تہِ ہٮ۪تہٕ یار شُرۍ کنیا دِتھ شان مےٚ ژاو۔ وۄنۍ کیٛاہ وَنہٕ؟ غٲفِل پانہٕ، یَتھ منٛز چھُ غٲفِل گوٚمُت، وُچھتہٕ حال۔ شیخ وُرنہِ تہٕ وَتھنٕے۔ شیخ وُرنہِ تہٕ وَتھنٕے۔ پنٕنۍ اُستخان۔ کِتھ چھی ما شانو۔ کیٛازِ؟ اَتھ چھُ وۄنۍ پنٕنۍ پنٕنۍ آیہِ نا، وۄنۍ نٔے چھِ درٛامٕتۍ واریاہ چھِ وۄنۍ کَتھ سارنٕے وان، وۄنۍ چھِ پنٕنۍ پنٕنۍ آیہِ۔ گۄڈٕ چھُنہٕ سمجھ یِوان، یِمن کُس دِوان اِجازت چھِ پانَس۔ یِمن نہٕ کِہیٖنۍ اوس، تِمن چھِ بہٕ جوانو لوٗس زوٗ اوسُس وَنان، پَتہٕ چھا قبرٕ منٛز بیٚیہِ یِوان واپس؟ یہِ پانہٕ یہِ مُصرف، تھرِ پایُک کیٛاہ؟ پننِس پانَس وَنان، ہو پانہٕ، یہِ چھُ یہِ عملن ہُنٛد خیال۔ تِم تہِ ما گژھنَے۔ عمل کۄس گٔیہِ؟ یُس وٲجبہٕ نٮ۪بر۔ نٮ۪ماز، زکوٰۃ، حج، خلوص، یُس وٲجبہٕ نٮ۪بر کانٛہہ عملہ کران چھُ، وٕچھِو کَمیُک وَنان چھُ۔ اگر وٲجبہٕ نٮ۪بر کانٛہہ کٲنٛسہِ عملہ کٔر، تِژھ عملہ یۄس وٲجبہٕ نٮ۪بر یِوان۔ اگر تَتھ منٛز پَتہٕ ریاکٲری ٲسٕس گٔمٕژ، کُنہِ جایہِ کوٚرُن کانٛہہ کٲمہ کٔرٕن، قبلہ بنووُن کُنہِ جایہِ، قبلہ بنووُن کُنہِ جایہِ، کٲنٛسہِ کورِ مٲلِس ما تھکرووُن سۭتۍ سۭتۍ۔ عملہٕ چھِ واریاہ تہِ۔ اگر پتہٕ بیٚیِس کُن گوٚو نا ریاک، یہِ چھُ یِوان۔ ہو پانہٕ، یہِ تہِ روٗزِ عمل ہُنٛد خیال۔ اگر تَتھ منٛز ریکھ کٲری ٲسی گٔمٕژ، چھَکِن رِتھ، تیٚلہِ تہِ ما گژھِ نہٕ؟ گویا یہِ عمل بنے پتہٕ سۄ وبال۔ یی چھُ وَنان، ہو پانہٕ یُتھ روزِ اَمُن خیالو، تیٚلہِ تہِ ما گژھِ نہٕ وبال۔ وۄنۍ کیٛاہ وَنان؟ یِمو وبال ہُنٛد عملہٕ گٔے۔ چھِ یہِ نا سٲری یا حسین اکھ روٗد۔ چھِ اَمہِ کھۄتہٕ بہتر۔ ژٕ کر امام حسین۔ وۄنۍ خاص خۄدا چھِ چھِ اَمہِ کھۄتہٕ بہتر۔ ژٕ کر تس کورِ مٲلِس امام حسین۔ اے کھوٚت اوس امام حسین۔ یہِ کُس وَنو؟ چھِ اَمہِ کھۄتہٕ بہتر۔ ژٕ کر تس تریشہِ ۂٹِس امام حسین۔ اَمہِ وَتہِ چھِ اَمہِ کھۄتہٕ بہتر۔ ژٕ کر تس تریشہِ چھٔٹِس امام حسین۔ اَمہِ کھۄتہٕ بہتر۔ ژٕ کر تس کورِ مٲلِس امام حسین۔ اَمہِ وَتہِ روزی حضرت زہرا۔ یہِ زایو اَسہِ، بہٕ چھُس سٲری خاک حضرت زہرا۔ مٲنِو پانہٕ کیٚنٛہہ۔ دَپان، ییٚلہِ امام حسین کوٚرُکھ اَتھ کربلاہَس منٛز۔ مگر کیٛاہ کوٚرُکھ امام حسینَس؟ اَتھ عاشوٗر کِس شبس منٛز کیٛاہ کوٚرُکھ امام حسینَس؟ ییٚلہِ کوٚرُکھ امام کربلا۔ ہٮ۪تھ مظلوٗم کوٚر۔ ییٚلہِ کربلاہَس منٛز رحمت کوٚرُکھ امام حسین۔ اَتھ عاشوٗر کِس شبس منٛز کیٛاہ کوٚرُکھ امام حسین؟ بوٗزتو دوستدارو، امام حسینس دوستدارو۔ امام حسینس دوستدارو۔ ہاسپِٹلَس منٛز، کَڑٮ۪کھ سارے وَتہٕ بنٛد، کٔمِس؟ اِمام حُسین۔ وۄنۍ کیٛاہ ووٚن أمۍ؟ وۄنۍ کیٛاہ ووٚنُکھ اِمام حُسینَن؟ دوٚپنَکھ، أمۍ اَتہِ دیُن خٲمہٕ منٛزٕ یہِ میٛٲنۍ کوٗر یوٗرۍ حضرت۔ رٔٹ اِمام حُسینَن اَتھ۔ یہِ چھُ شبِ عاشورہ۔ ییٚلہِ عاشورہ سَپُد، سُہ اوس جُمعہ۔ تَوَے دَپان جِنابِ زَنان، مےٚ چھُ باسان، پرُس جُمعہ، آز چھُ عاشورہ۔ دَپان ییٚلہِ سٲنۍ مٲلۍ مٲلۍ، اوس جُمعہ۔ تَوَے دَپان جِنابِ زَنان، ییٚلہِ جُمعہ چھُ واتان، مےٚ چھُ پٮ۪وان یاد کَرُن، یاد۔ ؤنِو تۄہہِ مٲلِو، ییٚلہِ اَننٲو، اِمام حُسین اَننٲوُن حضرت سکیٖنہ۔ دوٚپُن، یہِ دیُن یور۔ رٔٹ کۄچھِ کھۄنہِ پٮ۪ٹھ کٔنۍ۔ کیٛاہ ووٚن حضرت سکیٖنہ؟ دوٚپُس، کوٗر، ژٕ گژھکھ پگاہ ییٚتی شہیٖد۔ بابا، ییٚتی کَتھ وَنان؟ کوٗر، یَتھ نہٕ مول چھُ کِہیٖنۍ آسان۔ دوٚپُس، بابا، ژےٚ نہٕ مول چھُ، کوٗر، آز راتھ چھِ مےٚ۔ مول، ژٕ گژھکھ پگاہ۔ مےٚ گوٚژھ بیٚیہِ خطرٕ۔ مول، مول، مےٚ ووٚن مےٚ سۭتۍ۔ بوٗزتو کورِ ماجو اوس یہِ ژور کٲنٛسہِ درٛاو نہٕ یہِ دورانو، سُہ دوران۔ بیٚیہِ یہِ، بہٕ نَے یور یِمہٕ ہا، بہٕ نَے یور یِمہٕ ہا۔ نیرٕ ہا نہٕ زانٛہہ مدیٖنہٕ ژٕ۔ پتہٕ کیٛاہ چھُ وَنان؟ اِمام چھُ وَنان، دوٚپُس، مرگن دِلا کٔرۍ بیٚنہِ یٲرۍ، بہٕ نَے یور۔ بہٕ نَے یور یِمہٕ ہا، نیرٕ ہا نہٕ زانٛہہ۔ بیٚنہِ، وۄنۍ ییٚلہِ صُبحَس مارٕ، ییٚلہِ صُبحَس مارٕ، وۄنۍ یہِ چھُ بوزان، کِتھ پٲٹھۍ کٔرٕکھ زنجیٖر کٔرِتھ؟ یہِ ووٚن شیٚیہِ شبس منٛز اِمام حُسینن کٔمِس؟ جناب۔ بیٚیہِ چھُ صُبحَس مارٕ، مےٚ مارٕ، ژےٚ کَرنَے أسیٖر۔ مےٚ پَتہٕ ژٕ سَپدَکھ أسیٖر، کَرنَے زنجیٖر مے۔ ژیر گژھن، تَوَے چھُس بہٕ تۄہہِ گوٚو ژیر۔ تَوَے پَرٕ مٲلۍ برٛونٛہہ ژیر۔ دوٚپنَس، بیٚنہِ یٲے وۄنۍ سَپٕز۔ سَپدَکھ أسیٖر۔ مرگن گِلا کٔرۍ بیٚنہِ یٲے سَپٕز۔ ییٚمہِ ساتہٕ پانٛژھ مقبر کٔڑِکھ اَتھ امام حسین۔ دروازس تہِ آویزان، یہِ تھوٚوُکھ کُلِس تہِ آویزان، یہِ تھوٚوُکھ میزس تہِ آویزان، یہِ تھوٚوُکھ کُرسی تُلنس منٛز تہِ، یہِ تھوٚوُکھ ٹٮ۪سٹہِ پٮ۪ٹھ تہِ۔ کپٲرۍ کپٲرۍ پیوٚو واتُن حضرت؟ تَوَے دَپان حضرت، دَپان دوٚدُم دِل، تُلِم دادیو دِل۔ دوٚپُم کوتاہ مِثالے۔ امام صٲب صلاح دِوان فریاد۔ دوٚپُس، پوٚترو، یاد چھُم پٮ۪وان۔ مےٚ چھُ واے پٮ۪وان۔ پوٚترو، دۄہ اَکہِ گرٕ سون آو، پاکہِ گِلاو۔ ژُنو با اوسُم کھوٚر سان۔ اوسُکھ وقت، یہِ یاد۔ دۄہ با اوسُم کھوٚر سان۔ ییٚلہِ جبریٖل امیٖن آو، دوٚپُن، بابہٕ جانس چھُم حُسن کَتہِ؟ آو، مےٚ ووٚن، حُسین کَتہِ؟ وَنان حضرت زہرا۔ یہِ نا سٲری آو سۭتۍ۔ دوٚپُن، بابہٕ جانس حُسین کَتہِ؟ پوٚترو، ژےٚ ٲسٕے پیٚمٕژ زۄلہٕ۔ دوٚپ سُہ بابا۔ کیٛاہ ووٚن؟ اچھا، یہِ چھِ حضرت زہرا فریاد۔ یہِ چھُ یِہوٚے فریاد دِوان۔ دوٚپُس بابہٕ، سُہ چھُ، دوٚپُس، کٔرۍزٮ۪س ژٕ خلوٕ، یانۍ وۄتھِ تام۔ توٚتام کیٛاہ اوس کران جبرائیل؟ توٚتام منٛزٕ اوسُے ألرانو ہو ہو کران۔ یہِ پیوٚو یاد أمِس پوٚتُر، أمِس پوٚتُر واتہِ۔ یہِ ما چھِ زیٖٹھ، وٕنکٮ۪س گوٚو ژیر، کیٛازِ عٲلِم تہِ اوس زَنہِ پَے مرضی، جان چھُ۔ یہِ نا سٲری یَوٕ سۭتۍ۔ خدا کَرِ تۄہہِ اِنشاءاللہ رٲضی سارنٕے حضرت۔ یہِ پیوٚو یاد أمِس پوٚتُر ماجہِ، ییٚلہِ وٕچھُن أمِس امام حسن سر اَتھ۔ یَپٲرۍ کَپٲرۍ درٛاو باسُن أمِس پوٚتُر ماجہِ۔ پوٚتُر دادِ محبوب۔ جوان چھِ سٲری یَوٕ سۭتۍ۔